ان کے پیچھے چلو گے جو ٹی ویوں کے سامنے آ کے، سکرین کے سامنے آ کے نہ جانے تمہیں کن راستوں کی طرف لے جانا چاہتے ہیں۔ یہ کتنی گہری سازش ہے جو مسلمانوں کو آقا کی غلامی کا پٹا گردن سے نکالنا چاہتے ہیں۔ اے عزیزو، بس تٔسۍ سۭتۍ کرو سودا، یُس کرِ وفادٲری۔ اس کے پیچھے چلو گے نا، قبر تک ساتھ رہے گا، پھر قبر میں کوئی نہیں آئے گا۔ میانیو عزیزو، میرے آقا کا غلام بن جاؤ، قبر میں جاؤ گے، قسم خدا کی، نکیر و منکر سوال کرنے آئیں گے، تم کون ہو؟ گنبد خضرا والا مدینہ میں بیٹھ کے پکارے گا، اے نکیر و منکر، اسے کیا پوچھتے ہو؟ مجھے پوچھو، یہ میرا دیوانہ ہے۔ وۄنۍ سٲری ڈیکا بوٚڑ کیٛاہ چھُ سُے نیک نٲمی۔ وۄنۍ سٲری ڈیکا بوٚڑ کیٛاہ چھُ سُے نیک نٲمی۔ ڈیکس یَس لگال چون داغے غلٲمی۔ اللہ صلی علیک یا رسول۔ سلام علیک یا۔ مصطفیٰ کے غلام سچے بنو گے انشاءاللہ۔ ارے یہ غلامی تمہیں کہاں یہاں پتہ چل جائے گا؟ یہ غلامی تب پتہ چلے گی جب قیامت میں مصطفیٰ ہاتھ پکڑ کے اپنے ساتھ چلائے گا۔ تب دیکھ لیجیے گا مصطفیٰ کی غلامی میں کیسا مزہ آئے گا۔ جب غلام نہ رہنے والے جہنم کی طرف جا رہے ہوں گے، پکار پکار رہے ہوں گے، آقا ہمیں بچا لیجیے۔ لیکن کیسا غلام ہوگا وہ جس کے سر پہ ہاتھ رکھ کے مصطفیٰ چل رہے ہوں گے۔ اے میانیو عزیزو، میانیو بزرگو، دنیاوی لوگوں کے غلام مت بننا، سکرین پہ آنے والے کا غلام مت بننا۔ کوئی فائدہ دینے والے نہیں ہے۔ بس گمراہی کُن چھُ نیُن یِمن۔ یہ چھُ زبردست سازش مسلمان دین نِش دوٗر کرنس۔ نہ جانے پلون منٛز نوٚو سٹائل، نہ جانے کھٮ۪نس منٛز نوٚو سٹائل، نہ جانے وۄتھنس بیٚہنس منٛز نوٚو سٹائل، نہ جانے مستس منٛز نوٚو سٹائل، بوٗٹن منٛز نوٚو سٹائل، وۄتھنس منٛز، کردارس منٛز، گفتارس منٛز سورُے نوٚوُے نوٚوُے۔ لیکن مسلمان نہٕ پننِس اصلس واتان کینٛہہ۔ مےٚ ما چھِ پننہِ ہنہِ نِش دوٗر نِوان کٔرۍ کٔرۍ۔ واے میٲنِس عزیزس، اگر امہِ غلٲمی ہٕنٛز عظمت فکرِ تٔرمٕژ آسہِ ہا، یہِ پرٛژھِ ہا زید بن ثابتس، ہیو زید، ژٕ ونکھ نا یہِ غلٲمی منٛز کوتاہ مزٕ چھُ؟ دپان، 8 وُہُر اوسُس ییٚلہِ ظٲلمو پننِس مٲلِس ماجہِ نِش جُدا کوٚرُس، جُدا کوٚرُس۔ واے میٲنِس مٲلِس ماجہِ اوسُس بہٕ یوت کُنُے اولاد، ڈاکوٗ نیوٗ ژوٗرِ، ڈاکوٗ نیوٗ ژھُنہِ، نیوٗکھ کٕنان روٗدِس، اکھ روٗدُس بیٚیِس کٕنان، بیٛاکھ روٗدُس بیٚیِس کٕنان، سوداگری روٗدِس کران۔ واے لاسٹس ہیوٚت مٲلۍ رسوٗلِ کریٖم۔ ییٚلہِ مٲلۍ میٲنۍ محبوٗبن رسوٗلِ کریٖمن ہیوٚت، ہاے ہاے، بالغ گوٚو وۄنۍ، بوٚڑ گوٚو وۄنۍ، دانا گوٚو وۄنۍ، سمجھدار گوٚو وۄنۍ، کٲم کرنس لایق گوٚو وۄنۍ، گرٕ بناونس لایق گوٚو وۄنۍ۔ اکہِ دۄہ آیہِ یِہنٛدِ گامٕکۍ لُکھ خانہ کعبس طواف کرنہِ۔ 8 وُہُر چھُ۔ اتہِ پٮ۪ٹھ چھُ مٲلِس ماجہِ نِش جُدا۔ ییٚلہِ گامٕکۍ لُکھ آیہِ خانہ کعبس طواف کرنہِ، أمۍ سُنٛد پیٚتٕر تہِ اوس یِمن منٛز۔ زید سُنٛد۔ یُتھُے پننِس بٲپتھرس یہِ وٕچھان، أمِس یہِ پرٛزناوان، دَپان، یہِ چھُ ظٲہرا میٲنِس بٲیِس ہیوٗے۔ اما یِہوٚے ما چھُ سُہ یُس 8 وُہُرٕے مٲلِس ماجہِ نِش جُدا کوٚرُکھ؟ ژورن چشمن اکوے گاش۔ میانہِ بایہِ کاکنہِ گوٚو چشمن گاش ودان ودان یِہنٛدِ جُدٲیی منٛز۔ آ، ژٕے گوٚکھا زید؟ آ سا، مےٚ چھِ زید ونان، تُہۍ کٕم گٔیوٕ؟ أمۍ کیٛاہ ونیس، بہٕ کُس گوٚو؟ یہِ لاریو واپس، طواف کٔرِتھٕے یوت۔ بٲیِس دِژٕن گرِ بشارت۔ حضرت حارثس دوٚپُن، ہیو حارث، مُبارک ہا چھُے، ژےٚ ہا چھُے نیٚچوٗ زِندَے۔ یہِ کوتاہ خۄش گژھِ، 8 وُہُرٕے اوسُس، ییٚمہِ دۄہ جُدا گوس۔ آز چھِ ؤری گٔمٕتۍ منٛزٕ۔ واے مول چھَس ودان، کمر چھُ خم گوٚمُت، مول چھُ ودان، بے قرٲری، بے چینی گٔمٕژ۔ اولاد گوٚو کُنُے، یہِ تہِ لاپتہ۔ مٲلِس ماجہِ گژھِ تسلا۔ اگر نیٚچوٗ مَرٮ۪س خدا نخواستہٕ کُنہِ جایہِ، پننیو اَتھو ترٛایَس قبرِ منٛز، توتہِ چھُس تسلا گژھان۔ لیکن یہِ نیٚچوٗ راوُن چھُ بدل مُشکِلات۔ یہِ اولاد راوُن چھُ بدل مُشکِلات۔ دوٚپنَس، میٛانہِ بایہِ، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپُن، ژٕ تُل کینٛہہ رۄپیہِ سۭتۍ، أسۍ کَرہون یہِ غلام چھُ بنیومُت یہِ کَستام سُنٛد، أسۍ کَرہون یہِ آزاد۔ اچھا۔ اہن، دپان، مےٚ کیٛاہ تُلُن؟ دوٚپنس، یہِ خۄش گژھی۔ دوٚپُن، مےٚ کیٛاہ جایدادس کرُن؟ نیٚچوٗ ییٚلہِ آزاد گژھن، سُے بنایہِ جایداد تہِ پانے، بہٕ تُلہٕ سارے رۄپیہِ سۭتۍ۔ ییٖژاہ مےٚ پٮ۪نہٕ برنہِ، تیٖژاہ برٕ بہٕ تٔمِس نِش، ییٚمہِ سۭتۍ یہِ مٲلِکن سُنٛد خۄش گژھِ، تیوٗتاہ دِمس۔ درٛاو، تُلُن پنُن بوے سۭتۍ۔ یہِ محمد بن عبداللہ کُس سا گوٚو صلی اللہ علیہ وسلم؟ گٔے معلوٗم کران کران، ییٚلہِ اَتھ حُجرس نِش وٲتۍ، ییٚتہِ حضوٗر أنٛدرٕ کنہِ چھُ تشریٖف فرما، اما زاد چھُ نبی صٲبُن یہِ غلام چھُ کتام کامہِ سۭتۍ نیٚبرٕ کنہِ۔ ییٚلہِ یہِ پنٕنۍ مٲلۍ وُچھ، أمۍ پرٛزنٲوِس۔ پرٛزنٲوِس نا؟ تھوٚد تُلُن نالہٕ مَتہِ روٚٹُن، بوٚچھ چھُس دِوان۔ ہیو میانہِ گوٚبرا، مول پیوٚوُے نا ضایع۔ ہیو زاد، موج پیٚیی نا ضایع۔ پنُن وطن تہِ پیوٚوُے نا ضایع۔ 8 وُہُر آیس، ییٚلہِ ظالمو نیوٗ چھیٖنہِ دَرِ نِش، ژےٚ پیوٚوُے نا پنُن وطن یاد۔ موجو درد پیٚیی نا ذاتہِ یاد۔ من أنت، تُہۍ کٕم، من أنت، تُہۍ کٕم سا گٔیو؟ وأنا أبوك، بہٕ چھُسے پنُن مول۔ مےٚ چھُکھ نا پرٛزناوان؟ دوٚپنَس، مےٚ چھُنہٕ مول موج زونمُتُے زانٛہہ، بہٕ کیٛاہ زانہٕ ژٕ کُس اوس؟ دوٚپنَس، مےٚ نِش ہا نیوٗ ڈاکوٗ چھیٖنِتھ، تَلہٕ ہا یہِ مٲلِک کَتہِ چھُے؟ بہٕ ہا دِمَے أمِس رۄپیہِ تہٕ بہٕ کَرٕ آزاد۔ أنٛدرٕ کَنہِ ہسا چھُے، اَندر گوٚو، اَتہِ چھُ ٹٲٹھ نبی صلی اللہ علیہ وسلم بِہِتھ۔ دوٚپنَس، اے محمد، تُہی گٔیوٕ حظ محمد بن عبداللہ؟ آ۔ دوٚپنَس، یہِ غلام کٔرِہُن نا آزاد، أمِس ییٖژاہ رۄپیہِ چھو ضروٗرت، تیٖژاہ دِمہو بہٕ أمِس رۄپیہِ۔ ہاے ہاے، دوٚپنَس، تُہۍ کٕم سا؟ حضرت، بہٕ حظ گوس أمِس مول۔ اچھا، تیٚلے چھُ مُبارکٕے تۄہہِ، ییٚلہِ تۄہہِ پنُن نیٚچوٗ میلیو۔ چل جا، میں نے بلا معاوضہ زید کو آزاد کر دیا۔ أمِس کوتاہ خۄش گوٚو۔ دوٚپُن، یہِ کیُتھ رفیٖقا، یہِ کیُتھ غلام، یہِ کیُتھ مالِکا شفیٖق۔ اکھ کوٚرُن غلام آزاد، سُہ تہِ کوٚرُن بلا معاوضہ آزاد۔ دوٚپُن، میون نیٚچوٗ کوتاہ خۄش گژھِ۔ ہا؟ دَپہِ، اکھ گوٚس آزاد، غلام چھُنا یژھان آزاد گژھُن؟ بیٚیہِ کوٚرُس مٲلکن رۄپیو بغٲرٕے آزاد۔ اورٕ آو مول نیٖرِتھ دوان دوان، نیٚچوٗ روٚٹُن نالہٕ مٔتۍ، گوٚبرا مُبارک ہا چھُے، ژےٚ ہا میلی آزٲدی، بیٚیہِ دیُتُے مٲلکن بِلا رۄپیہِ نا رچنَے، یہِ کیُتھ شفیٖق مٲلکا چھُے۔ دَپان واے، زید بن حارثہ ژٔج وَدان کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، نبیَن کوٚر سا بہٕ آزاد، نبی کریٖمن ٹھُکرو سا بہٕ ییٚمہِ دربارٕ۔ دوٚپنَس، ہیو میٛانہِ نادان گوٚبرو، ژےٚ کیٛاہ رووُے؟ دُنیا دَپان، أسۍ گٔژھۍ گژھٕنۍ آزاد غلٲمی منٛز۔ ژٕ کیٛاہ دَپان، بہٕ کیٛازِ کوٚرنَس آزاد؟ ہاے ہاے، لاریو زید بن حارث، نبی کریم چھُ أنٛدرٕ کنہِ بِہِتھ۔ دروازس پٮ۪ٹھ گوٚو زید کھڑا، چشمو چھُس شالو۔ دوٚپنَس، ٹاٹھِن، حضوٗرو دوٚپُس، گوٚبرا، ژےٚ چھُے مُبارک، ژےٚ میلیوُے پنُن مول۔ دوٚپنَس، ٹاٹھہِ محبوبہ، مےٚ نا اوس ذاتِ یقیٖن ژٕ ٹھُکرایکھ مےٚ۔ مےٚ نا اوس ذاتِ پتہ ژٕ دِکھ مےٚ ییٚمہِ دروازٕ دَکہٕ۔ مےٚ نا اوس ذاتِ پتہ بہٕ ترٛاوٕ یہِ دربارٕ زانٛہہ۔ تیرے ٹکڑوں پہ پلا، تیرے ٹکڑوں پہ پلا، غیر کی ٹھوکر پہ نہ ڈال۔ اے نبی، ژےٚ بہٕ وُمبرِ پول چھَس، وۄنۍ کیٛازِ چھِ یِم ییٚمہِ دروازٕ دَکہٕ دِوان؟ دوٚپنَس، گوٚبرا، مٲلِس سۭتۍ گژھکھ نا؟ اورٕ درٛاو نٮ۪بر۔ مٲلِس دوٚپُن، گوٚبرا، میٛانہِ بابا، نیرٕ مُبارک ہا چھُے مُلاقات کرنس، تو اپنے گھر جا۔ دوٚپُن، گوٚبرا، آزاد گژھُن چھُے نا خۄش کینٛہہ، ژےٚ غلٲمی منٛز مےٚ آزاد کریٛاکھ۔ دوٚپنَس، میٛانہِ بھایو، میٛانہِ بابا، ژےٚ کیٛاہ پتہ؟ اورٕ چھِ لُکھ یِوان، دَپان، نبی کرِ نا قبوٗل، ساسہٕ بَدے آزٲدی میٛانہِ یَتھ غلٲمی قربان۔ بے کعبر کیٛاہ چھُ سُے نیک نٲمی۔ لولہٕ ؤنِو کیٛاہ رسوٗلِ کریٖم دَپہِ، تُہۍ چھِو میٲنۍ۔ اَسہِ وٲژ وُمر وَنان، أسۍ چھِ نبی صٲب۔ کاش یہِ نبی صٲب اَکے لَٹہِ وَنہِ، تُہۍ چھِو میٲنۍ۔ اے میانے عزیزو، ہمارے لیے بہت کچھ ہے۔ اگر ایک مرتبہ مصطفیٰ اتنا بولے کہ تم میرے ہو، قسم خدا کی، ہزارہ بار یوٚدوَے دَکہٕ لایم، واللہ قرضہ مشم مدینے میں۔ ڈیکابر کیٛاہ چھُ سُے نیک نٲمی، ڈیکس یَس لوٚگ چون داغے غلٲمی۔ اللہ صل علیک یا وسلم علیہ۔ مےٚ چھُم نا ہول گوٚمُت لول چانہِ، مےٚ چھُم نا ہول گوٚمُت لول چانہِ، دِلس چھم بے قراری یا محمد، دِلس چھم بے قراری یا محمد۔ ژٕ نَے رٔچھم پگاہ۔ مےٚ روزِ محشر۔ حضرت مےٚ کُس تتہِ تار تاری یا محمد۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا۔ اس غلامی میں بہت مزہ ہے، بہت مزہ ہے، ایسا مزہ کہ باپ کے پاس بیٹھنے میں وہ مزہ نہیں، ایسا مزہ بیٹے کے پاس بیٹھنے میں وہ مزہ نہیں، ایسا لطف کہ اپنے اہل و عیال میں بیٹھنے میں وہ مزہ نہیں۔ کیونکہ حضرت ثوبان رضی اللہ تعالیٰ عنہ دَوان دَوان، دۄہے دۄہے چھُ یِوان، دیٖدار چھُ کران، نیران چھُ، دیٖدار چھُ کران، نیران۔ اَکہِ دۄہ آو موے پریشان کٔرِتھ، موے پریشان کٔرِتھ۔ دوٚپ نبی دَپان حضرت ثوبان، ایو میانہِ صحابی، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ آز پریشان؟ ژٕ اوسُکھ دۄہے خوشی خوشی یِوان، یہِ اوسُے روے آسان خۄش، تبسم کران کران، آز کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟ دوٚپُن، میانہِ ٹاٹھہِ محبوبہ، آز ہا پیٚیَم قیامت یاد۔ دوٚپُس، قیامتُک پیوٚو یا خوف؟ دوٚپُن، مےٚ کیٛاہ قیامتُک خوفس کرُن؟ مجھے قیامت کا ذرا بھر ڈر بھی نہیں ہے۔ ٹاٹھہِ یارو، تیٚلہِ کیٛاہ دٔلیٖل چھےٚ؟ دوٚپُن، حضرت، آز پیٚیَم قیامت یاد۔ دوٚپنَس، یاد کیٛاہ پیوٚوُے؟ دوٚپنَس، حضرت، بہٕ لوٚگُس آز عیالَس منٛز سونٛچنہِ۔ مےٚ دوٚپ، ییٚمہِ ساتہٕ ییٚتہِ چھےٚ مرضی گژھان، لاران چھُس تہٕ چون دیٖدار چھُس کران۔ کامہِ منٛز چھُس آسان، اَتہِ چھُ یِم پٮ۪وان ژٕ یاد۔ کٲم چھُس ترٛٲوِتھ چون دیٖدار چھُس کران۔ باغس منٛز چھُس آسان، کھٔزٕر کُلٮ۪ن کران، کھٔزٕر کُلٮ۪ن دوا دِوان، گُڈٲے کران، کھاد دِوان، باقٕے چیٖز کران۔ اَتہِ چھِ یِم ژٕ یاد پٮ۪وان۔ بہٕ چھُس کٲمٕے ژھٕنان ترٛٲوِتھ، چون دیٖدار چھُس کران۔ عیالس منٛز چھُس آسان بِہِتھ، بچن بچن منٛز، گرٕ واجٮ۪ن نِش، مٲلِس ماجہِ نِش چھُس آسان بِہِتھ۔ اَتہِ چھِ یِم ہم تہٕ مگر ژٕ یاد پٮ۪وان۔ بہٕ چھُس ؤلۍ ؤلۍ یِوان، چون دیٖدار چھُ۔ مےٚ چھِ ژلان یہِ ترٛیش۔ اَہَن، وۄنۍ کیٛاہ پریشٲنی چھے؟ حضرت ثوبان عرض کران، حضرت، آز پیوٚم قیامتُک منظر یاد، آز پیوٚم جنت یاد۔ مےٚ دوٚپ، ٹاٹھہِ محبوبہٕ، ژٕ آسکھ تتہِ بڑٮ۪ن درجن پٮ۪ٹھ۔ مےٚ ہی آسن نہٕ تتہِ مُجرٕے۔ تتہِ آسن آدم تہِ بۄنٕے، عیسیٰ تہِ بۄنٕے، موسیٰ تہِ بۄنٕے، ابراہیم تہِ بۄنٕے۔ سٲری پیغمبران عظام علیہم السلام آسن بۄنٕے۔ ژٕ آسکھ اعلیٰ درجس پٮ۪ٹھ۔ ٹاٹھہِ محبوبہٕ، ابو بکر تہِ بۄنٕے، سٲری بۄنٕے۔ میٲنۍ چھَنہٕ تتہِ گُنجٲیشی، بہٕ کتہِ ژھانڈکھ تتہِ ژٕ؟ امی غمن چھُم پارٕ پارٕ کوٚرمُت، امی غمن چھِم تُتہٕ وٲلۍ کٔرمٕتۍ، امی غمن چھِم زدٕ کٔرمٕتۍ۔ میانہِ محبوبہٕ، یی سونٛچان سونٛچان گوٚو موے تہِ پریشان، ٲے تہِ پریشان۔ دپان چھُس، تتہِ کتہِ کرٕ چون مُلاقات؟ عاشقن نہٕ قیامتُک غم کینٛہہ، عاشقن نہٕ خوفِ جہنم تہٕ تمنایہِ جنت کینٛہہ، یِم ژھانڈان بس رسولِ کریٖمس۔ عرض دوٚپ، میانہِ محبوبہ، امی پریشٲنی کوٚرُس بہٕ پریشان، امی سونٛچن کوٚرُس پریشان۔ جبریٖل امیٖن سوٗز خۄدایَن، دوٚپنَس، میانہِ جبریٖل، دَپان گژھ میٲنِس یارٕ سٕنٛدِس یارس دِ خوشخبری۔ میٲنِس یارٕ سٕنٛدِس۔ دَپُس، رۄب چھُے دَپان، ژٕ وَسکھ تٔمۍ سٕے سۭتۍ، ییٚمِس پتہٕ پتہٕ پکان روزکھ۔ ژےٚ کیٛاہ غم چھُے، دوٗر روزکھ نہٕ تَتہِ کینٛہہ۔ ییٚلہِ نبی صٲبَس سۭتۍ ییٚتہِ روزکھ، رۄب چھُے دَپان، گارنٹی دِمَے، نبی کریٖمَس سۭتی تُلکھ قیامت کہِ دۄہ تہِ۔ لہذا ؤنِو مےٚ، کٔرۍزٮ۪م دستگیری روزِ محشر، مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر، رٔٹِتھ محکم بہٕ چھُس دامان چون۔ اللہ صلی اللہ اے میانہِ عزیزو، بس نبی کے بنو، ساری دنیا تمہاری بن جائے گی۔ ایک آقا کے غلامی کا پٹہ اپنی گردن میں ڈالو، دیکھیے سارے تمہارے غلام بن گئے۔ یہ سن لیجیے، اگر تم نے مصطفیٰ کی غلامی کا پٹہ گردن سے نکال دیا، تم ہزاروں کے غلام بنو گے۔ ایک کی غلامی چھوڑ کے تم، اگر تم بس ایک کی غلامی کرو گے نا، ہزاروں تمہارے غلام بنو گے۔ جو کرنی ہے جہانگیری، محمد کی غلامی کر۔ جو کرنی ہے جہانگیری، محمد کی غلامی کر۔ عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ علامہ اقبال دپان، رب چھی دپان، کی محمد سے وفا تو نے تو ہم تیرے ہیں۔ اے غلام نبی، رب چھی دپان، جب تو نبی کا بنے گا، میں تیرا بن جاؤں گا۔ میں کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ کروا انشاءاللہ، کوشش تھاوا انشاءاللہ۔ پنُن رہبر و رہنما کُس مانہون؟ چاہے دینی کٲم آسہِ یا دُنیاوی کٲم آسہِ، پنُن رہبر و رہنما۔ رہبر و رہنما نبی مانُن، رہبر و رہنما نبی مان۔ یی ونان در قرآن خدا پان، لول نبیس بران خدا، مدح خوانی کران خدا پان۔ اللہ صلی یا رسول۔ علیک یا۔ یُس کران اتباعی ختمِ مرسل، تس چھُ رٲضی گژھان خدا پانے۔ اللہ صلی علیک یا رسول اللہ صلی۔ اختصاراً بوٗزِو یارٕ، خواجہ داتا گنج بخش رحمۃ اللہ علیہ کشف المحجوبس اندر لیکھان۔ کتھ اندر؟ تصوفٕچ مشہوٗر و معروف کتاب، مصنف کُس؟ داتا گنج بخش رحمۃ اللہ علیہ۔ دپان جنید بغدادی اوس مرید خاص سری سقطی رحمۃ اللہ علیہ۔ کٔمِس؟ کٔمِس؟ تھٲیِو حض یاد سٲری۔ سری سقطی۔ یہِ اوس عظیٖم ولی کامل۔ أمِس متعلق یِوان لیکھنہٕ کِتابن اندر، دپان یہِ اوس اَکہِ دۄہ اَکہِ پکان، اَتہِ اوس شرٲبۍ اکھ پیوٚمُت پتھر، گنٛدٕ نالہِ منٛز شراب چٮ۪تھ، اللہ، اللہ، اللہ۔ أمِس نابکارس کیٛاہ پتہ بہٕ کیٛاہ چھُس کران۔ لیکن سری سقطی رحمۃ اللہ علیہ اپٲرۍ، أمِس گوٚو نہٕ برداشت پننِس خالق سُنٛد ناو کیٛاہ ہیٚیہِ کانٛہہ گنٛدٕ ٲسہٕ سۭتۍ۔ أمۍ کوٚر یہِ شرٲبۍ گنٛدٕ نالہِ منٛز بوٚٹھ، آبہٕ لوٹہٕ ہنا اوٚنُن، ٲس چھٔلٕن۔ لُکھ گٔے حیران، دَپیوس، "سری سقطی، یہِ کیٛاہ کوٚرُتھ؟" یہِ شرٲبۍ، دوٚپنکھ، "اَوَے چھوٚل مےٚ سۄ ٲس۔ یہِ اوس بدبوے دار ناپاک ٲس سۭتۍ ہٮ۪وان میٲنِس خۄدا صٲبُن ناو۔ ٲس چھٔل مےٚ سۄ۔" ہاے ہاے۔ شراب تو اسی لیے حرام کر دی گئی، ہوش و حواس تبدیل کر دیتا ہے۔ ماں کی پہچان نہیں رکھتا ہے، بہن کی پہچان نہیں رکھتا ہے۔ سائنسی تحقیق دیکھو تو جسم کو تباہ کر دیتا ہے، اور اسلامی تحقیق دیتا ہے تو زمانے میں انسان کو رسوا کر دیتا ہے۔ یہ شراب کی برائی ہے۔ کس کی برائی؟ سائنسی تحقیق، طبی تحقیق وٕچھو، انسانس أنٛدرِم سسٹم سورُے تباہ کران۔ کُس؟ دُنیٲوی لحاظ، دینی لحاظ وٕچھو، گۄڈے یتھ معاشرس منٛز ذلیل گژھان انسان، رسوا گژھان انسان۔ دوٚیِم کتھ، اسلام نِش بے خبر گژھان، ماجہِ ہٕنٛدِ عظمت نِش بے خبر گژھان، بیٚنہِ ہٕنٛدِ عظمت نِش بے خبر گژھان۔ موج کۄس چھم، کوٗر کۄس چھم، بیٚنہِ کۄس چھم، کچھ پتہ نہیں چلتا۔ اسلام نے اسی لیے شراب کو حرام کر دیا۔ اب طرح طرح پلائی جاتی ہے، کہیں دوا کے ذریعے سے، کہیں کسی کے ذریعے سے، کہیں ملاوٹ کے ذریعے سے، کسی نہ کسی طریقے سے پلائی جاتی ہے۔ لیکن اللہ سے دعا کریں، ہمیں اللہ ایسی دواؤں سے بچائے جن میں شراب کی آمیزش ہو۔ ہمیشہ ہمیں اللہ اپنی ہی شفاعت سے شفاعت عطا فرمائے، اپنے پیارے حبیب کے طفیل میں۔ پروردگار اَسہِ بچاو تِمو دادیو نِش، یِمن منٛز تِم دوا پیٚن کھیٚنۍ، یِمن منٛز شراب، الکوہل، سپرٹ۔ اللہ تعالیٰ کٔرِن اَسہِ پننُے شفاعت، پننِس حبیب سۭتۍ۔ اب ہمارے نوجوان اتنے عادی ہو چکے ہیں، اس کے بغیر ایک سانس بھی لینا پسند نہیں کرتے۔ اب ڈرگس کا استعمال ہو، اب ہمارے نوجوان انجیکشن لگا دیتے ہیں، اتنے ذلیل ہو چکے ہیں، رسوا ہو چکے ہیں۔ شیطانن یہِ کیٛاہ وۄنۍ اَتھس منٛز تھٲومٕتۍ؟ اَمہِ بغٲر نہٕ وۄنۍ قرارے نیران۔ یہ معاشرہ اتنا بگڑ چکا ہے، یہ بگڑنے والے ہم خود ہیں۔ اس معاشرے کو بگاڑنے والے ہم۔ یہ معاشرہ جو بگڑ رہا ہے، اس گھر کو آگ لگی اپنے گھر کے ہی چراغ سے۔ الغرض سیری ستی رحمت اللہ علیہ تُلن کٔمِس؟ کیٛاہ کرن؟ لُکو کوٚر سوال، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ چھُنہٕ برداشت گژھان میٲنِس محبوب خداوندِ قدوٗسُن ناو ہیٚیا کانٛہہ گنٛدو سۭتۍ۔ چھوٚل مےٚ زبان۔ درٛاو، ییٚلہِ شراب حصس منٛز آو، دوٚپُن، یہِ کیٛاہ دٔلیٖل؟ مےٚ ؤنۍ تو بھائی، گنٛدٕ نالہِ منٛز پیٚیاس۔ اوٚتامَتھ ٲسٕم پتہ، لیکن اَمہِ منٛز کٔمۍ کھولُے بہٕ؟ دوٚپمَس، اے شرابیو، شیری سکتی اوسُے یپٲرۍ پکان، تٔمی ہا کھولُکھ۔ تٔمی کھولُکھ گنٛدٕ نالہِ منٛز۔ سُہ اوسُکھ اللہ اللہ پران، تٔمِس نا گوٚو برداشت نامِ خدا۔ چانہِ گنٛدٕ تہٕ ناپاک سۭتۍ بوزُن کینٛہہ۔ تٔمۍ کیٛاہ کوٚرُن؟ تٔمۍ ہا چھوٚل یہِ۔ ہاے ہاے، شریف گوٚو تھوٚد ؤتھِتھ، دوٚپُن، خدایو، سیری سکتی چھلیا میون۔ بہٕ بَرٕ ہا دوٚیمہِ لَٹہِ یَتھ بیٚیہِ شراب۔ توبہ کرتا ہوں، جس منہ کو سیری سکتی نے دھلا، کبھی دوبارہ شراب نہیں لگاؤں گا۔ نگاہِ ولی میں وہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ سیری سکتی رحمت اللہ علیہ فرماوان، بہٕ اوسُس تہجد نماز پرنہِ گژھان صبحٲے مسجد منٛز، مےٚ برونٛہہ اوس نہٕ آسان اورٕ کانٛہہ آمُت کینٛہہ۔ ییٚلہِ بہٕ ووتُس، اَتہِ وُچھُم از کُس تام برونٛٹھٕے ووتمُت، کوٗنس منٛز زارٕ قطار ودان، واے واے کٔرۍ کٔرۍ ودان، آ خدایا کٔرۍ کٔرۍ کرٛٮ۪کھ دِوان، عفو کٔرۍ کٔرۍ کرٛٮ۪کھ دِوان، تُہۍ العفو کٔرۍ کٔرۍ کرٛٮ۪کھ دِوان، اللہم عافنی کٔرۍ کٔرۍ کرٛٮ۪کھ دِوان، اللہم انک عفو تحب العفو کٔرۍ کٔرۍ کرٛٮ۪کھ دِوان، اللہم انی ظلمت نفسی ظلما کثیرا کٔرۍ کٔرۍ کرٛٮ۪کھ دِوان۔ مےٚ دوٚپ، خدایو، وُنِس تام مےٚ برونٛہہ اوس یتھ مسجد منٛز تہجد پرنہِ یِوان کانٛہہ، یہِ کُس چھُ آز مےٚ برونٛٹھٕے یوت ووتمُت؟ بہٕ ییٚلہِ نزدیٖک گوس، یِہوٚے شریف۔ بہٕ گوس حیران، مےٚ دوٚپ، خدایا، یہِ کیٛاہ دٔلیٖل؟ یہِ ما اوس گنٛدٕ نالہِ منٛز شریف گوٚمُت، یور کیٛاہ کرنہِ آمُت؟ پروردگارن دیُتُم ہاتفی غیبی آواز، اے سیری سکتی، آپ نے منہ دھل لیا، ہمیں بھی برداشت نہ ہوا، جس کا منہ تم نے دھلا، کبھی شراب پیے گا نہیں، ہمیں برداشت نہیں ہوا، تم نے منہ دھل لیا، ہم نے دل دھل لیا۔ ژےٚ کوٚرتھ ٲس صاف، مےٚ کوٚر مےٚ دِل صاف۔ اما یہِ گوٚو أمِس شرابِس، ہیو شرابیو، کیٛاہ دٔلیٖل؟ یور کیٛاہ کرنہِ؟ دوٚپُن، بس سیری سکتی، اب مجھے شرابی کہہ کے مت پکارو۔ تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپنَس، خداوندِ قدوٗسن دیُتُم یُتھ مقامہ، یوٚت واتنوونَس، مجھے اب پتہ چل گیا، ژےٚ تہٕ چٲنِس خدایس درمیان یِم راز نیاز ٲسی، وہ بھی میں سب جان گیا۔ توبہ خدا کو بہت پسند ہے۔ التائب کمن لا ذنب علیہ۔ حضور فرمو، توبہٕ کرن وول چھُ تیُتھُے، زن تہِ چھُنہٕ أہنٛدِس بدنس پٮ۪ٹھ کٕہٕنۍ گۄناہ آسان۔ کریں گے انشاءاللہ۔ گوٚو انشاءاللہ۔ پروردگارا، سانٮ۪ن غلطین دِ معافی۔ ربا، یِم پتھ کُن غلطی گٔے، تِمن دِ معافی۔ یِم ییٚتی اور أسۍ زندگی گُزارن وٲلۍ، خدایا، ییٚتی اور بچاو بُرٲیو نِش۔ سیری سکتیس کُس چھُ وۄنۍ مُریٖد؟ جُنیدِ بغدادی، أمۍ سٕے پایہِ بوٚڑ چھُ مُریٖد۔ کٔمۍ سُنٛد؟ شاباش، سیری سکتی رحمت اللہ علیہ۔ جُنید بغدادی ٲسۍ دَپان، واز فرماو۔ یہِ اوس نہٕ واز پَران۔ تۄہہِ چھا خیال؟ یہِ اوس نہٕ واز پَران کینٛہہ۔ ہیو لُکن کر نصیحت، یِمے پوٚرُن۔ یہِ کتہِ چھُ جُنید بغدادی دَپان، میں نہیں پڑھوں گا۔ اہم دلیل کیٛاہ؟ دَپان، یوٚتام مےٚ پیٖر چھُ موٗجوٗد، توٚتام ہٮ۪کہٕ نہٕ بہٕ مِمبرس کھٔسِتھ۔ یہِ اوس ادب۔ ہاں؟ یہِ اوس احترام۔ از چھِ برونٛٹھٕے لاران، بٕے کھسہٕ ہا۔ مےٚ برونٛہہ گوٚژھ نہٕ کانٛہہ پکُن۔ تُہۍ چھا توجہ مےٚ کُن؟ ہاے ہاے، یہ ادب تھا، یہ احترام تھا، یہ آپسی محبت تھی۔ تُہۍ چھا توجہ مےٚ کُن؟ یہ تعظیم تھی۔ از چھِ علماء یِوان پانہٕ ؤنۍ لڑاونہٕ۔ از چھِ علماء یِوان پانہٕ ؤنۍ نفرت کران۔ مجھے بڑے افسوس سے کہنا پڑتا ہے، کتنے بدنصیب ہیں وہ لوگ جو علماء کو آپس میں لڑانے کی کوشش کر رہے ہیں۔ جو مصطفیٰ کے سچے عاشق ہوں گے نا، ان میں کوئی اختلاف نہیں ہوگا، وہ ایک ہے، انشاءاللہ الرحمن۔ سارے علماء، میں تو خود عالم تو نہیں ہوں، علماء کے پائے شریف کی گرد کے برابر میں نہیں ہوں، لیکن گزارش یہ کرنا چاہتا ہوں اپنے عزیزوں سے، اپنے محبین سے، ہم اہل سنت و جماعت ہیں، ہم ایک عقیدے کے ہیں، ہم غوث اعظم کو ماننے والے ہیں، ہم محبوب عالم کی درگاہ کو ماننے والے ہیں، ہم بابا داؤد خاکی کو ماننے والے ہیں۔ اختلاف کس بات کا ہے؟ ہائے ہائے، ہم سنی ہیں، سنی مسلمان آپس میں نہیں لڑنا چاہیے اور نہ لڑانا چاہیے۔ میں اپنے بزرگوں سے، عزیزوں سے گزارش کرنا چاہتا ہوں، سارے علماء پیارے آقا کی وراثت ہے۔ العلماء ورثۃ الانبیاء۔ عالم چھِ نبیَن ہٕنٛدۍ وٲرِث آسان۔ ہاں۔ یِمو سٲری عٲلِم چھِ نبیَن ہٕنٛدۍ۔ یِم چھِنہ سٲری کُنی نبی صٲبَس۔ سُنی علماء، یِم چھِ نبی صٲبٕنۍ وٲرِث۔ یِمن چھِنہ ہِشی نظر نبی صٲبٕنۍ۔ اگر وۄنۍ مٔنٛزی نیرِ کانٛہہ یِمن لڑاونٕچ کوٗشِش، دوٗرراونٕچ کوٗشِش، اختلاف ترٛاونٕچ کوٗشِش، نفرت ترٛاونٕچ کوٗشِش کرِ، تو مصطفیٰ ناراض ہوں گے کہ نہیں ہوں گے؟ الغرض جنید بغدادی رضی اللہ تعالیٰ عنہ کیٛاہ کران؟ ماننی نہٕ وعظ پرُن، یوٚتام پیٖر چھُم موجود، تب تک میں وعظ نہیں پڑھوں گا۔ جنید بغدادی ٲس پیٖر تہِ ونان، لُکھ تہِ ونان، عٲلِم تہِ ونان، عام تہِ ونان، خاص تہِ ونان، وعظ پران۔ اکھ دۄہا بنیو جنید، یہِ لیکھان داتا گنج بخش أتھۍ کشف المحجوبس اندر۔ اکھ دۄہ بنیو داتا گنج بخش فرماوان رحمت اللہ علیہ، جنید بغدادین وُچھ خواب۔ آہا، کیٛاہ وُچھ؟ خوابس منٛز چھُ وُچھان رسول کریمس۔ لولہٕ ؤنِوس۔ کٔمِس وُچھان؟ نبی رحمتس کھو وُچھان۔ اے وُچھن والیو، بشارت دِژ رسول کریمن۔ بخاری شریف کتاب التعبیرات حضور فرمو، من رآنی فی المنام فسیرانی فی الیقظہ۔ ییٚمۍ بہٕ خوابس منٛز وُچھُس، عنقریب وُچھ مےٚ سُہ بیدٲری منٛز۔ حضور پنٕنۍ حیٲتی پانے بیان کران۔ خبر سانٮ۪ن عزیزن کتہِ یہِ ممٲتی ہُنٛد درس میلان۔ نبی فرماوان، ییٚمِس بہٕ خواب، عنقریب یِمس بیدٲری۔ میں مردہ نہیں ہوں، جو مجھے خواب میں دیکھے، عنقریب فسیرانی، یرانی، وہ مجھے دیکھے گا۔ تو سین جب لگائیں گے تو مضارع پر سین لگنے سے مستقبل قریب کا معنی ملتا ہے۔ ایک ہے سوف، ایک ہے سین۔ سوف جب مضارع پہ لگتا تو سوف یرانی کا معنی ہوگا کچھ دیر بعد وہ مجھے دیکھے گا، لیکن سین جب لگ جائے گا تو فسیرانی، جلدی وہ مجھے بیداری میں دیکھ لے گا۔ اے عزیزو، جنید بغدادیس کُس آو خواب؟ دوٚپُس، لول چھُ اوٚن آمُت، ہاشُد ونہِ، لول چھُ اوٚن آمُت، ہاشُد ونہِ، اصل چھُ اوٚن جمال وُچھنہِ، اصل چھُ اوٚن جمال وُچھنہِ۔ دیُت اَسہِ درشُن ژےٚ تہِ کیٛاہ چھَنہِ، دیُت اَسہِ درشُن۔ اصل چون جمال، اصل چون۔ ہم زُلف چھی رویے نقاب کنہِ، زُلف چھی نقاب کنہِ، کٔرِتھ آسنس ابرٕ۔ کسی ایسے کو پوچھو یہ مصطفیٰ کیسے ہیں جس نے میرے حبیب کو دیکھا ہو۔ جو آقا کو دیکھ لے گا نا، سارا بھول جائے گا۔ جو آقا کو دیکھے گا، سارا۔ ییٚلہِ حضور علیہ السلامو بظٲہِر رویس پردٕ کوٚر نا، کینٛہہ صحابہٕ ٲسۍ مدیٖنہٕ نٮ۪بر گٔمٕتۍ۔ تِم ٲسۍ نہٕ اَمہِ وِزِ اَتہِ موٗجوٗد۔ تجارت کرنہِ، کٲم کرنہِ، مٔزوٗرۍ کرنہِ۔ ییٚلہِ اَتہِ بوٗزُکھ پایہِ بَر نبی دُنیا منٛز نیران، بظٲہِر تشریٖف نِوان، آے پننہِ اَتھٕ کٔرِتھ کھڑا۔ دوٚپُکھ، خۄدایو، یِمن چشمن اوس گاش تہٕ نبی ٲسِن وٕچھان۔ اب ہمیں ان آنکھوں کی بصارت ضرورت نہیں ہے، اب ہم کسی کو دیکھنا پسند نہیں کریں گے۔ یِمن اوس دعا اَڑنکٕے تہٕ چشمن اوس گاش گوٚمُت۔ مصطفیٰ کو دیکھنے کی طلب رکھو، سارے کٹ جائیں گے، سارے کٹ جائیں گے۔ دہن میں زبان تمہارے لیے، بدن میں ہے جان تمہارے لیے۔ فاضل بریلوی رحمۃ اللہ علیہ۔ آہا، دہن میں زبان تمہارے لیے، بدن میں ہے جان تمہارے، ہم آئے یہاں تمہارے لیے، اٹھے بھی وہاں تمہارے۔ علامہ اقبال، دوٚپُن، ذکر و فکر و علم و عرفانم توئی۔ یا نبیا، میون ذکر تہِ ژٕے، فکر تہِ ژٕے، سونٛچ تہِ ژٕے، تصور تہِ ژٕے، دِلٕچ دھڑکن تہِ ژٕے، دٮ۪ماغُک سونٛچُن تہِ ژٕے۔ ان کے تصور میں رہنا عبادت اس کو کہتے ہیں، ان کے کوچے میں ہونا دفن جنت اس کو کہتے ہیں۔ آہ، ذکر و فکر و علم و عرفانم توئی۔ بولیے سبحان اللہ۔ علامہ اقبال دپان، مجھے کچھ نہیں، بس مصطفیٰ ہی سب کچھ ہے۔ علم و عرفانم توئی، میون علم تہِ ژٕے، میون معرفت تہِ ژٕے یا رسول۔ لہذا لولہٕ پٔرِو تہِ أسۍ تہِ حٲصِل گژھِ انشاءاللہ۔ ذکر و فکر و علم و عرفانم توئی۔ آ، یا رسول اللہ۔ ذکر و فکر و علم و عرفانم توئی۔ کشتی و دریا و طوفانم توئی۔ یا نبیا، اگر ڈُبیوس، اتھ تہِ آسٮ۪م چونُے بہانہٕ۔ اگر توٚرُس، تتھ تہِ آسٮ۪م چونُے بہانہٕ۔ توجہ چھا مےٚ کُن؟ اے میانیو عزیزو، ان آنکھوں میں مصطفیٰ کے دیدار کی طلب رکھو تو دیکھیں ان آنکھوں میں کوئی نہیں جچے گا، کیونکہ مصطفیٰ کے جیسا کوئی ہے نہیں دنیا میں۔ مصطفیٰ کی ادا کے جیسے کسی کی ادا ہے نہیں۔ مصطفیٰ کے اخلاق جیسا کسی کے پاس اخلاق ہے نہیں۔ مصطفیٰ کے جیسا نرمی کسی کے پاس ہے نہیں۔ مصطفیٰ کے کلام کے جیسا کسی کا کلام ہے نہیں۔ مصطفیٰ کی آنکھوں کے جیسا کسی کی آنکھیں ہے نہیں۔ مصطفیٰ کے کان مقدس جیسے کسی کے کان ہے نہیں۔ مصطفیٰ کے دندان مقدس جیسے کسی کے دندان دانت ہے نہیں۔ مصطفیٰ کے لب شریف کے جیسے کسی کے لب نہیں ہے۔ پیار کرنا تو مصطفیٰ سے پیار کر، محبت کرنی ہے تو مصطفیٰ سے محبت۔ ارے مجنون تو بدنام ہوا ہے لیلیٰ کو دل دے کر۔ ارے مجنون تو بدنام ہوا ہے لیلیٰ کو دل دے کر، اگر پیارے نبی کو دل دیا ہوتا تو کیا ہوتا؟ ابو بکر نے دل دیا، عمر نے دل دیا، عثمان نے دل دیا، علی نے دل دیا، اور ابو ہریرہ نے دل دیا۔ مصطفیٰ کو دل دیا، ابو ہریرہ نے دیا، ابو بکر نے دیا، عثمان نے دیا۔ بڑی محبت سے ان کا نام لیا جاتا ہے۔ نام ہی نہیں بلکہ فرمان سامان حبیب رضی اللہ عنہم ورضوا عنہ۔ یہ تمہیں دل دینے والے، یہ تمہیں دل دینے والے جو ہے نا، یہ مجھ سے راضی، میں ان سے راضی۔ مصطفیٰ کو دل دیں گے انشاءاللہ؟ بولیے انشاءاللہ۔ اے میانیو عزیزو، میانیو بزرگو، لولہٕ ییٚلہِ ؤنِو دَپُن، ظُلُم چھی رویس نقاب کنہِ، ظُلُم چھی رویس نقاب کنہِ، یتھ آسہِ ہاشمس ابرٕ، یہِ تہٕ ہاشمس ابرٕ۔ آ موے تھاو پتھ کُن روے آدٕ ننہِ، موے تھاو پتھ کُن روے آدٕ ننہِ۔ أسۍ ہَے چون، أسۍ ہَے چون جنت۔ مول چون آمو ہاشم وننہِ، مول چون آمو ہاشم وننہِ، أسۍ ہَے چون۔ جنید بغدادیَس کُس دیٖدار دِوان؟ یہِ ہن بوٗزوا؟ کِنہٕ کرو پانہٕ؟ بس یہِ کتھ بوٗزِو تُہۍ، انشاءاللہ اَمہِ پتہٕ کرو۔ جنید بغدادی رحمت اللہ علیہ کیٛاہ فرماوان؟ مےٚ دیُت دیٖدار۔ دیٖدار دیُتنم۔ دوٚپنم، جنیدو، ژٕ کیٛازِ نماز پران؟ بغداد میں بیٹھنے والا وعظ نہیں پڑھ رہا ہے، مدینہ میں دیکھ رہے کہ کون پڑھتا ہے، کون نہیں پڑھتا۔ خوابس منٛز آو۔ اے جنید، بہٕ حض پرٕ۔ حضرت پرٕ حض۔ ہاے ہاے، حضرت پرٕ حض۔ دپان جنید بغدادی، یہِ لیکھان داتا گنج بخش، تۄہہِ تھووا یاد لیکھان کُس چھُ؟ ہاے ہاے، یہِ ما چھُ أزیُک مولوی صٲب فتنہٕ تُلنہِ؟ یہِ چھُ خواجہ اجمیری برٛونٛہہ۔ داتا گنج بخش رحمت اللہ علیہ۔ کیٛاہ فرماوان؟ دپان ییٚلہِ جنید بغدادین خواب وٕچھ، یہِ گوٚو بیدار۔ یہِ گوٚو، ییٚلہِ بیدار گوٚو، دپان مےٚ گوٚو دِلس منٛز خیال، توجہ سان حض بوٗزِو۔ مےٚ گوٚو، بہٕ بڑیوس پیٖرس ہیوٚر۔ یہِ کتھ حض گوٚو خیال؟ دپان کیٛازِ، مےٚ کیٛازِ گوٚو یہِ خیال؟ مےٚ دوٚپ، مےٚ ونیٛاو پیٖرن تہِ وعظ پرن، سُہ مونمٕے نہٕ۔ وۄنۍ آو نبی پانے ون۔ خواب وٕچھ، یہِ گوٚو بیدار۔ یہِ گوٚو، ییٚلہِ بیدار گوٚو، دپان مےٚ گوٚو دِلس منٛز خیال، توجہ سان حض بوٗزِو۔ مےٚ گوٚو، بہٕ بڑیوس پیٖرس ہیوٚر۔ یہِ کتھ حض گوٚو خیال؟ دپان کیٛازِ، مےٚ کیٛازِ گوٚو یہِ خیال؟ مےٚ دوٚپ، مےٚ ونیٛاو پیٖرن تہِ وعظ پرن، سُہ مونمٕے نہٕ۔ وۄنۍ آو نبی پانے وننہِ۔ امیُک مطلب گوٚو، میون درجہٕ چھُ میٲنِس پیٖرس ہیوٚر گوٚمُت۔ یہِ درجہٕ کیٛاہ زانکھ ژٕ تہٕ بہٕ؟ اَسہِ تھٲو نمازِ سجدہ یاد، اللہ اکبر۔ نٮ۪بر درٛاے، حرام تہِ کھیوٚو، رُشوت تہِ کھیٚیہِ، سوٗد تہِ کھیٚیہِ، ژوٗر تہِ کرِ، بُرٲیی تہِ کرِ، مگر محبوب العالمس برابر تہِ بنے۔ یا اَسہِ کیٛاہ ترِ درجہٕ فِکرِ؟ یہِ درجہٕ ترِ فِکرِ تیٚلہِ، ییٚلہِ أسۍ اسلافن ہُنٛد وٕچھو۔ تَتھ ییٚلہِ دوٗرِ روٗزِتھٕے ووٚن، یہِ گٔے دٔلیٖل، تو کچھ ملنے والا نہیں ہے۔ اچھا، توجہ بالکل۔ کچھ ملنے والا تمہیں بہت مل چکا ہے، علم ملا لیکن خشک علم ملا، خشک علم۔ اس میں معرفت کی کوئی تراوت ہے نہیں۔ اتھ منٛز چھنہٕ روحانیتُک برابر اثر کینٛہہ۔ علم اوس ابلیس لعینس تیوٗتاہ، یہِ اوس ملکن سبق پرناوان، لیکن خشک علم۔ اگر معرفتُک جام آسہِ ہے نا چوٚمُت، آدمس کرِ ہے نہٕ انکار۔ تھووا یاد؟ اے علم پرن والیو، علم پڑھتے جاؤ، لیکن ولی خداین سۭتۍ گٔژھِو وابستہٕ۔ اتھ علمس میلہِ روحانیت تہِ تہٕ معرفت۔ درجہٕ کیٛاہ زانو؟ بزرگ لیکھان، تِم دوستِ خدا سمکھے، ملاقات کوٚرُکھ۔ أکۍ دوٚپُس، "کیٛاہ چھُکھ کران؟" دوٚپنَس، "بہٕ ہسا چھُس کران، کیٛاہ کران؟ دِوان چھُم خدا، کھٮ۪وان چھُس، کران چھُس شُکُر، ییٚلہِ نہٕ دِیَم تہٕ کران چھُس صبر۔" أمۍ ترٛووُس اسنہٕ ہنا بیٚیہِ أکۍ۔ دوٚپُن، "اچھا، خدا چھُے دِوان، کھٮ۪وان چھُکھ، کران چھُکھ، ییٚلہِ نہٕ دِوان چھُے تہٕ کران چھُکھ، یِژھ کٲم چھِ میانہِ ڈیرِ تل بیٚہوان وٲلۍ ہوٗنۍ تہِ کران۔ یِژھ کٲم چھِ میانہِ گلی منٛز روزن وٲلۍ ہوٗنۍ تہِ کران۔ مٲلِک چھُ بتہٕ میٚژِ ہنا ہٮ۪تھ نیران، دُم چھُ ہِلراوان، لٔٹۍ چھُ ہِلراوان، کھٮ۪وان چھُ، مٲلکہٕ سُنٛد شُکُر چھُ کران۔ ییٚلہِ نہٕ ترٛایَس، توتہِ چھُ بیٚہان دروازس پٮ۪ٹھٕے، صبر چھُ کران، دروازٕ ترٛٲوِتھ چھُنہٕ ژلان کینٛہہ۔ یہ بھی کوئی کام ہے؟ یس تو کیا کرتا ہے؟ دوٚپنَس، مجھے جب خدا دیتا ہے تو بانٹتا ہے، نہیں دیتا تو شکر کرتا ہوں۔ دَپان، اَسہِ پٔر نٮ۪ماز 10 دۄہَن، دستگیٖر صٲبَن پٔر پانٛژھ دۄہ۔ یہِ چھُ کران دۄہن تعداد۔ خۄدایا، یہِ چھُ گوٚبراوان دۄہ۔ دستگیٖر صٲبن اگر 30 ؤرین کٔر، بہٕ بنیوس 40 وُہُر۔ یہِ چھُ أتھۍ کران تعداد۔ یہِ چھُنہٕ سمجھان یہِ میٲنۍ کروڑ بٔدی سجدٕ تہٕ شاہ جیلان سُنٛد اکھ سبحان اللہ۔ اتھ چھُنہٕ حساب۔ ہاے، ہاے، ہاے۔ اے میانیو عزیزو، میانیو بزرگو، جنید بغدادیس کیٛاہ گوٚو خیال؟ بہٕ گوٚوس، وٕنکیٚس چھَنہٕ یہِ مُجرمٕے۔ وٕنکیٚس چھِ تماشہٕ سمجھان اَتھ پیٖری مُریٖدی۔ لیکن اس سے بغیر کوئی چارہ نہیں ہے۔ صراط الذین۔ اَتہِ چھُنہٕ قرآنٕچ وَتھ رَٹنٕچ حُکُم کینٛہہ، اسلامٕچ وَتھ رَٹنُک حُکُم کینٛہہ، حدیثٕچ وَتھ رَٹنٕچ۔ اَتہِ چھُ بُزرگن ہٕنٛز وَتھ رَٹنُک حُکُم خۄدایَن عطا کوٚرمُت۔ دَپان اگر تۄہہِ قرآن چھُو سمجھُن، تُہۍ پٔکِو تیٚلہِ کٲنٛسہِ پتہٕ۔ وایا، ییٚلہِ کٲنٛسہِ پتہٕ پتہٕ پٔکِو، قرآن بنہِ تُہنٛدِ خٲطرٕ ہدایت، حدیث بنہِ تُہنٛدِ خٲطرٕ۔ کیٛازِ؟ یِتھ پٲٹھۍ تِمو آسہِ سمجھمُت، تِتھے پٲٹھۍ سمجھِو۔ الغرض میانیو عزیزو، جنید بغدادیس ییٚلہِ یہِ خیالٕے یوت گوٚو، وُنہِ چھُنہٕ یہِ وَنان کٲنٛسے، دَپان گرِ گوٚو بیدار، وضوٗ بنووُم، تہجد نماز کٔرٕم ادا، أتی چھُس بِہِتھٕے یوت وُنہِ، اللہ اللہ۔ یُتھُے بہٕ وُنہِ چھُس سونٛچانٕے، بہٕ بڑیوس پیٖرس، یی چھُس سونٛچان، دروازس گٔے دستک۔ دروازس گٔے دستک، فجر نمازٕے یوت چھم پٔرمٕژ۔ کُس سا چھُکھ ہے؟ بہٕ ہسا سوٗزہے پیٖرن۔ سٲری سختین سوٗزہے۔ جنید بغدادی گوٚو کھڑا، پیٖر سُنٛد پوٚژھ چھُ آمُت۔ أمۍ ترٛوو دروازٕ، نماز نوٲزی، پتھر مےٚ تھوٚوُن پانس لرِ۔ کیٛاہ سا دٔلیٖل خٲرٕے چھا؟ توجہ چھا مےٚ؟ جنید بغدادی دپان، مےٚ چھُنہٕ وُنہِ یہِ خوابٕے کٲنٛسہِ ووٚنمُت، لیکن یُتھُے یہِ پیٖرٕ سُنٛد مہمان آو اورٕ، دوٚپ مےٚ، ہے جنید بغدادی، پیٖرن ووٚنُے، تَمہِ وَنیٛاوُے مےٚ واز پَر، میون مونُتھ نہٕ کینٛہہ، عالمو ووٚنُے چون تہِ مونُتھ نہٕ کینٛہہ، عامو ووٚنُے چون تہِ مونُتھ نہٕ کینٛہہ، خاصو ووٚنُے چون تہِ مونُے نہٕ کینٛہہ، اب خود نبی نے بولا پڑھنا ہی پڑے گا۔ جنید بغدادی دپان، یار، اَہنٛدِ زبانہِ منٛز یہِ آو، مےٚ گٔے رونگٹے کھڑا، مےٚ ووٚتھ عٲرق پانس، مےٚ ووٚتھ سرسراہٹ، مےٚ دوٚپ، پانا، ژےٚ کیٛاہ خیال گوٚمُت؟ ژےٚ چھُے وُنہِ خواب بیان کرنے، پیٖرس چھے پتہ لٔجمٕژ۔ ہاے ہاے ہاے۔ دپان، مےٚ کوٚر توبہٕ دِلہٕ مٔنٛزی تہٕ لاریوس پیٖرس۔ مےٚ دوٚپمَس، پیٖرا، بے ادبی گٔیایم، واے سورُے گٔیام ضایع، برباد گٔیام سورُے۔ مےٚ ہسا آو خیال تُلُن شیطانن غلط۔ مےٚ دوٚپ، زاریا ما بڑیوس بہٕ ژےٚ ہیوٚر؟ آہا پیٖرا، معٲفی دیٖزِ وۄنۍ، بے ادبی گٔیم۔ مگر وۄنۍ وَنتَم، ژےٚ کَتہِ لٔجی پتہ؟ ہر کی خواہد ہمنشینی با خدا۔ مولوی روم رحمۃ اللہ علیہ۔ ہر کی خواہد ہمنشینی با خدا، او نشین در حضور اولیاء۔ بس یِمنٕے نِش میلہِ سورُے۔ تھووا یاد؟ یِمن چیٖزن چھُ تۄہہِ دٔلیٖل چھو نا ضروٗرت؟ بُزرگانِ دیٖنن کُن کٔرِو رجوع۔ تمامن چھُ جواب دِتھ۔ آز چھِ ختمہِ شریٖفن ژھانڈان دٔلیٖل۔ ختمہِ شریٖفن دٔلیٖل ژھانڈان۔ محبوب العالم سُنٛد ختمہِ شریٖف لیوٚکھمُت قاری اسحاق رحمۃ اللہ۔ چلۃ العارفین گژھِ مُژراوٕنۍ، یۄس محبوب العالم سٕنٛدۍ مُریٖدن پانے کِتاب لیٚچھمٕژ چھِ، ساین چھُس کوٚرمُت، دستخط چھُس کوٚرمُت پانے محبوب العالم۔ تھووا یاد؟ آز چھُ وٕنکیٚسُک نوجوان ختمہِ شریٖفن شیٚیہِ نظرِ ژھانڈان۔ قاری اسحاق لیکھان، دپان، أسۍ ییٚلہِ پیٖرن اَکہِ دۄہ ڈونیشنہٕ خٲطرٕ سوٗزۍ، فنڈ جمع کرنہِ سوٗزۍ، بیت المال خٲطرٕ زکوٰۃ، عشر، صدقات سوٗزِن، ڈلہٕ ہتٲر سوٗزِن کتھ تام علاقس گٔیِس۔ اورٕ ییٚلہِ آیہِ، نٮ۪صٕف ڈلس وٲتۍ، طوٗفان ہیوٚتُن یُن، لہرٕ ہیٚژ سٲنۍ ناو ڈُباوٕنۍ۔ أسۍ گٔے گابرِتھ، أسۍ گٔے پریشان۔ چلۃ العارفین لیکھان قاری اسحاق، محبوب العالم سُنٛد مُریٖد خاص۔ دپان، أسۍ گٔے ڈُبِتھ، اَسہِ ہیوٚت ڈُبُن، ییٚلہِ ناو ہیوٚتُن ڈُبٕنۍ، یِم گابرے، یِم مےٚ سۭتۍ ٲسۍ۔ مےٚ دوٚپ، مےٚ کھوٗژِو نہٕ کینٛہہ۔ 113 بار پڑھیے، یا شیخ حمزہ شاید اللہ۔ از چھُ یا دلیل ژھانڈان مولوی؟ دپس، کفر کا فتویٰ قاری اسحاق پہ لگا، شرک کا فتویٰ محبوب العالم پہ لگا۔ ان سادہ مسلمانوں کو ڈراتا ہے۔ ہائے، ہائے، ہائے۔ دپان ییٚلہِ اَسہِ 113 لٹہِ مۄکلوو پٔرِتھ، دٔریاو ڈلہٕ منٛز گوٚو نوٗرٲنی دستِ شریٖف نوٚن، نایہِ کٔرٕن تھپھ تہٕ بٔٹھِس لٲجِن۔ ییٚلہِ ناو بٔٹھِس لٲجِن، اللہ، یُتھُے أسۍ بٔٹھِس کھٔتۍ، مال کھول سورُے کوٚر اَسہِ، دوٚپُس، حضرت، تَسُنٛد چھُے باسان پتہٕ کوٚرُکھ پان ہایَکھ نا، من انت، تُہۍ کٕم چھِو، اَسہِ ہٲیِو پان۔ دَپان، یہِ گوٚو نوٚن نوٗرٲنی بُزرگا۔ مےٚ دوٚپمَس، تُہۍ کٕم؟ دوٚپُن، انا خضر۔ مےٚ چھِ وَنان خواجہ خضر علیہ السلام۔ مےٚ دوٚپمَس، ہیو خواجہ خضر، مےٚ دِتہٕ جواب، مےٚ پیٖرَس کَریٛاو آلو، ژٕ کیٛازِ آکھ یور؟ دوٚپ مےٚ، بہٕ اوسُس چٲنِسٕے پیٖرَس نِش بِہِتھ۔ أسۍ ٲسۍ گُفتگوٗ کران، پیٖرنٕے کوٚرُم آرڈر، مُریٖد ہیٚتِن دوٚپُن، جلدی جاؤ، کہ نیا کو کنارے لگا۔ آ میانہِ مُرشِد پیٖر، میانہِ مُرشِد پیٖر، میانہِ سُلطان پیٖر، میانہِ سُلطان پیٖر، آبِ دکہٕ دیُن چھا روا، آبِ دکہٕ دیُن چھا، کٲلۍ ما گژھے بٲرسو، کٲلۍ ما گژھے بٲرسو، اَسی کُس حظ چھُے ژےٚ، میانہِ مُرشِد، میانہِ سُلطان۔ تہٕ جُنید بغدادی رضی اللہ عنہ کٔمِس سٕنٛدِس خدمتس منٛز واتان؟ سری سقطی رحمۃ اللہ پیٖر سٕنٛز خدمت۔ حضرت، بے ادبی معاف، مےٚ حظ گٔیاو خیال یِتھ پٲٹھۍ، یُتھ نہٕ وۄنۍ تُہۍ مےٚ کانٛہہ پھٹکار تنبیہ کٔرِو، وۄنۍ ؤنۍتو مےٚ تُہۍ پتہ کتہِ لٔجی؟ پتہ؟ دوٚپنس، اَیو میانہِ گوٚبرا، جُنید، ژےٚ ما اوسُے خیال، ژٕ بڑیوکھ خبر کٕمن درجن ووتُکھ؟ بوز، مےٚ کتہِ لٔج پتہ؟ ییٚلہِ پایہِ بوٚر نبی مدیٖنہٕ منٛز درٛاو، ییٚلہِ پایہِ بوٚر نبی روضہٕ منٛز درٛاو، خۄدایَن دوٚپُن، میانہِ غلام، میانہِ بندو، چٲنِس مُریٖدس ہا سوٗزُے مےٚ پنُن ٹوٹھ آز آرڈر کرنہٕ خٲطرٕ۔ الغرض، یِم بندے خدا، یِمو چھُنہٕ خدا پوٚرمُتُے ہوت آسان کینٛہہ، یِمو چھُ خدا سوٚرمُت آسان۔ ان کے پاس پریکٹیکل ہوتا ہے، ان کے پاس روحانیت ہوتی ہے، ان کے پاس چشم دید ہوتا ہے۔ یہ بصیرت سے دیکھتے ہیں، بصارت نہیں، بصیرت سے دیکھتے ہیں۔ الٹی ہی چال چلتے ہیں دیوانگانِ عشق، آنکھوں کو بند کرتے ہیں دیدار کے لیے۔ اللہ تعالیٰ اسہِ وۄنۍ ونان، کیٛاہ ونان؟ دپان، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم۔ تُہۍ پٔکِو تِہنٛزِ وتہِ، یِمن مےٚ انعام عطا کوٚر۔ شاباش، یِمن مےٚ انعام۔ ییٚلہِ وۄنۍ یِہنٛزِ وتہِ پٔکۍ، شاباش۔ ییٚلہِ قرآن مجید پوٚر، محبوب العالم سٕنٛزِ وتہِ پٮ۪ٹھ روٗزِتھ، امیر کبیر سٕنٛدِس مِشنس پٮ۪ٹھ روٗزِتھ، حضرت بابا داؤد خاکی سٕنٛدِس مِشنس پٮ۪ٹھ روٗزِتھ، اولیاء کرامن ہٕنٛدِس، انعام یافتہٕ بندن ہٕنٛدِس مِشنس پٮ۪ٹھ ییٚلہِ قرآن مجید پوٚر، پروردگار دپان، یہِ قرآن دیٖوٕ نبی صٲبُن تعارف تہٕ نبی کریم دیٖوٕ أمِس قرآن سُنٛد تعارف پانے تۄہہِ۔ اگر قرآنس متعلق کینٛژھا چھُو ژھانڈُن، سُہ پرٛژھِو رسول کریمس۔ اگر رسول کریمس متعلق کینٛژھا چھُو ژھانڈُن، سُہ پرٛژھِو قرآن مجیدس۔ اکے دلیل نہٕ کینٛہہ، نوٗرِ نبیَس متعلق چھُوا ژھانڈُن، رحمتِ نبیَس متعلق چھُوا ژھانڈُن، علمِ غیبِ نبیَس متعلق چھُوا ژھانڈُن، اختیاراتن متعلق چھُوا ژھانڈُن، کمالاتن متعلق چھُوا ژھانڈُن، اورٕ یور مہ گٔژھِو کینٛہہ۔ یہِ سورُے چھُ پانے بیان کوٚرمُت پروردگارن در قرآن مجید۔ قرآنس منٛز چھِ تعریف چٲنۍ موجود۔ قرآنس منٛز چھِ تعریف چٲنۍ۔ اَدٕ میانیو بہٕ پرہے آیہِ آیہِ یا محمد اللہ یا رسول۔ اللہ تعالیٰ۔ تعالیٰ بٔرِن سٲنۍ دِل نوٗرِ ایٖمان سۭتۍ، ہدایتٕکۍ ایٖمان، ہدایتٕکۍ نوٗرٕ سۭتۍ۔ انشاءاللہ یہِ موضوع کوٚر مےٚ آغاز، لیکن مےٚ پیٚیہِ گۄڈٕ تۄہہِ ضروٗرت ییٚمہِ کتھِ ہٕنٛز دِنۍ کہِ اَسہِ کٕمن ہٕنٛزِ وتہِ پٮ۪ٹھ روٗزِتھ چھُ قرآن پرُن۔ ییٚلہِ أسۍ یِہٕنٛزِ وتہِ پٮ۪ٹھ روٗزِتھ قرآن پرو، ہمیں مصطفیٰ قرآن میں نظر آئیں گے انشاءاللہ الرحمن۔ ان کی ساری عظمت قرآن سے نظر آئے گی۔ یہِ کرو أسۍ انشاءاللہ الرحمن وارٕ کارٕ 10مہِ چندٕ پورہ۔ ہٲروَن چندٕ پورِ چھُ اَسہِ وارٕ کارٕ 10مہِ شامنس پروگرام انشاءاللہ۔ اللہ تعالیٰ ہن اگر توٚتام بصحت و سلامت تھوٚو تہِ تھوٚو، أسۍ تہِ سا انشاءاللہ الرحمن۔